ماتحت کرنا أبيش با عام نفر چھ پتہ ہے یا چھ جنس کران قابو اصل چھ مسئلہ گسان أمس چھ شیطان آسان سوائے کہ نفر ای أمس اور جنے وال بکرے چھ ہیلپ أمس مدد گسن راتون لیکن اس شیطانی جن چھ نہ آسان أمس چھ اللہ تعالی دین نجات أمس چھ پیشاب سی پیما کرنی آیت لکھ اللہ تعالی دین نجات أمس چھ مصحف اس قران اس پیمان لا تمڑ کر یعنی یم چیز چھ کر رہے أمس چھ بوڑ شیطان کیا گسان رز ام پتہ چھ سوئی أمس ونا یم اس چھ مین لکڑ لکڑ یم کرنے چھ مدد اور امہ پتہ کیا کران یہ پتہ سحر کنسنا سحر کران یہ ساحر چھ یہ شیطان پیر اس آسان چھ یہ لکھان کیا سحر لکھنا ام یہ لکھ نجاست سے دیکھ کم سے دیکھ کم شیطان کیا کران چھ کم تم چھ تمس پتہ نقصان واتنا تم جن یہ اس میں کتک ایتھوپی ہوک امس کن ہٹ جن اس لگ بھگ امس کیا ام بڑ شیطان دت مت رٹ سا یہ ہسا گئی چینس قابو اس مزید من ونک تہ کرنا یم ام لکھوا اکس متعلق سحر یتھ سحر چھ پنا پان پتہ سٹوری امس پتہ توب کورمت ون یتھ سحر اس لکھان چھ گوڈ اس پیوان سوزن یہ جن اور وچ سا ات کیا حالت یم چھ نماز چھ پران ذکر کوتا چھ کران فلم ڈراما کیا وچھان چھ غافل چھ کن ذکر کرن ول چھ رب سن درود کوتا چھ پران رسول اللہ صلی اللہ علیہ وسلم پیٹھ ون اس سوز اکس گھر سن جن سروے کرنے خاطر یہ آو اور امس اس نہ اچھن گاشی آو سمجھ اس پتہ ون امس کیا دلیل گئی یہ زبردست کرک دیوان ام ون بو یتھ تور گوس ات سچاو کس تان نفر بیت الخلا ام پر کیا تھا تہ مے گو اچھر اچھ گاش ون پتہ یتھ مے یعنی توبہ کور پتہ یتھ آس اصل پہ اسلامس کن مے پور پتہ سے ام ویزے ہچ نبی محمد رسول اللہ صلی اللہ علیہ وسلم پر اللہم انی اعوذ بک من الخبز والخبائث ام دوش ام یتہ پر بیا علم دم شنا وحید عبد السلام بالی تم سبحان ون مے نشا گدا نفر ون کہ ام سس جن زام ون مے پور ام سس قرانی ایت پر مے تو کو حاضر ون مے ون سے نیر ون شمان نیرون ون ام ون بنیرا ایک شرط اس پٹ بتراو نہیں یہ بات ہے چے پرکاس پنی کتاب منز لیکھان زندہ چھ آز عالم ون مے ونس ٹھیک چھ آز جگر گژھ نہ آسن ونس آز ونا مے تھی پیوت کن گو آج گو نہ کہین یہ گو بے حاضر مے ونس مے کیا چاخ نہ ون تو باز جی پرکاس تہ کیا چاخ ون بو سنی ہکان چے چھ ونس کیا ون ون تشت پرمت صبح لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر ہیت لٹ کیا رسول اللہ صلی اللہ علیہ وسلم فرمو یسی ہیت لٹ پائرے یسی ہیت لٹ پائرے تمس وات نہ شیطان دوس کہین تہ نقصان گو یم لکڑ لکڑ چیز بیت الخلاص کتھ پیٹھ چھ اچن یہ تہ ہچنے محمد رسول اللہ صلی اللہ علیہ وسلم